اللہ الرحمن الرحیم۔ السلام علیکم بچو، جماعت چھِ ٲٹھمہِ ہٕنٛز، موضوع چھُ کۄکُر چھُ وَنان۔ یِمن مِصرَن کٔرِو وٮ۪سنَے۔ نۄشَن وٲری چھِ میٛانہِ سۭتی رٲضی۔ وٮ۪سنَے چھِ ییٚلہِ کورِ مالِنۍ کۄکُر سۭتۍ دِوان چھِ، تِہِنٛدۍ وٲری چھِ خۄش گژھان تہٕ نۄشہِ چھِ سیٚدِ بُتھِ کَتھ کران۔ نمبر 2 چھِ کَلُک خٲرات، بیٚیہِ چھُس نیٖرِ دانٛدَس۔ وٮ۪سنَے ییٚلہِ گرٛیٖستِس کانٛہہ چاروٲے، خاص کر دانٛد، بٮ۪مار چھُ گژھان، سُہ چھُ تَمہِ وِزِ کۄکرَس أمِس کَلہٕ پیٚٹھۍ پھِروان تہٕ پتہٕ تَہرِ سۭتۍ ترٛاوان، تاکہِ یہِ دانٛد گژھِ ٹھیٖک۔ اَوَے چھُکھ پرٛون تصرُف دادِ نیران۔ وٮ۪سنَے کُنہِ گَرَس منٛز ییٚلہِ کانٛہہ شخص کھوٚژمُت چھُ آسان یا تصرُف چھُس آسان تَس گوٚمُت، تَمہِ وِزِ چھِ تصرُف دار کۄکرِ سٕنٛدِ منٛگہٕ کٔرِتھ بٮ۪مارَس آزاد کران۔ نِوان چھِم عشہِ مُقام تَتہِ لول کاسان۔ ییٚلہِ عقیٖدت مند آستانن، خاص کر عشہِ مُقام گژھان چھِ، تَتہِ چھِ تِم پننہِ عقیٖدتُک تہٕ محبتُک اظہار کرنہٕ خٲطرٕ کۄکرَسٕے ماران۔